راتھ ییٚمی ہفتہٕ پہلگامس اندر یُس زن اکھ بوٚڑ بار سانحہ پیش آو، خیر رۄب سٕنٛز مرضی گوٚو صحیح، لیکن انسانیت طور چھُ افسوسناک سُہ سانحہ۔ انسانیت طور چھُ، أسۍ ہٮ۪کو یِہوٚے کتھ ؤنِتھ، اگر مےٚ یوت دُنیاہس اندر لسُن بسُن آسہِ ہے، تیٚلہِ کرِ ہے پروردگار عالمین خدا مےٚ یوت پٲدٕ۔ بہٕ دپہٕ ہس، بیٚیہِ مہٕ زرناوُن ییٚتہِ، بیٚیہِ مہٕ تھاوُن ییٚتہِ۔ مرضی چھِ رۄبِ ذوالجلال سُنٛد نظامِ قۄدرت۔ ژوٗر چھا، بدمعاش چھا، لُٹیر چھا، بیٚیہِ کانٛہہ چھا، سِکھ چھا، مُسلمان چھا، عیٖسٲے چھا، بٹہٕ چھا، بدل کانٛہہ، بدل کُنہِ مذہبُک غیر مسلم چھا یا مُسلمان چھا، یِم سٲری چھِ بندٕ ذاتِ پاکہِ حضرتِ ابراہیم پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامن وُچھ اکہِ دۄہ اکھ شخص اکھ، یِہوٚے وُچھُن غلط کٲم کران۔ أمِس گوٚو نہٕ برداش۔ أمۍ تُلۍ پنٕنۍ دستہِ مُبارک تھوٚد تہٕ دعا کوٚرُن بارگاہ الہی اندر۔ دوٚپُن، اے ربِ ذوالجلال، پروردگار عالمین خدا، یہِ جوان، یہِ بچہِ، یہِ چھُ غلط کٲم کران، لہذا أمِس کر موت عطا۔ یہِ مہٕ زُرناوُن دُنیاہس اندر، یہِ کرِ نۄقصان، یہِ پھٲلایہِ وبا۔ توجہ تھٲیزیو۔ فرماوان، امی ساتہٕ گوٚو یہِ بچہِ ہلاک۔ بیٚیہِ ساتہٕ وُچھُن بیٛاکھا، بیٚیہِ ساتہٕ وُچھُن بیٛاکھا۔ ییٚلہِ دۄن ژۄن ہٕنٛدِ خٲطرٕ أمۍ دُعا کوٚر، یِم موٗدۍ ژۄنوَے۔ فرماوان، پوٗنٛژمِس پٮ۪ٹھ روٚٹ پروردگار عالمین خۄدایَن۔ دَپان، اے ابراہیم خلیل اللہ، کیٛاہ چھُکھ بار بار دُعا منٛگان؟ دوٚپنَس، ربِ ذوالجلال، نۄمے چھِ غلط کٲم کران دُنیاہَس اندر، یِمے مینٛدٕ پھٲلایَن۔ دوٚپنَس، ژےٚ کیٛاہ بناوٕنۍ چھےٚ پیٚمٕتۍ؟ دوٚپنَس، یِم چھِ مےٚ پیٚمٕتۍ بناوٕنۍ، مےٚ پروردگار عالمینس۔ ژٕ چھُکھ بس صرف اتھٕ تُلان تھوٚد تہٕ دُعا کران، یِم کرُکھ ہلاک، یہِ چھِ میٲنۍ مرضی۔ یِم کیٛاہ کرن دُنیاہس اندر، یِمن دِم سزا بہٕ۔ یِم مارٕنۍ چھِ میٲنۍ کٲم، یِم بناوٕنۍ چھِ میٲنۍ کٲم۔ یِم چھِ نہٕ ژےٚ پیٚمٕتۍ بناوٕنۍ، یِم چھِ پیٚمٕتۍ بناوٕنۍ مےٚ ربِ ذوالجلالس۔ یِتھے پٲٹھۍ چھُ یُس دُنیاہس اندر آو، ہر کٲنٛسہِ انسانس، یہِ کمہِ تہِ مذہبُک آسہِ، أمِس چھُ حق دُنیاہس منٛز زندٕ روزنُک۔ یہِ کُس آسہِ، کُس نہٕ آسہِ۔ أسۍ ونو یِہوٚے چیٖز، انسانیت طور، یہِ روٗد نہٕ ٹھیٖک، یہِ چھُنہٕ جان، یہِ چھُنہٕ مُنٲسِب کینٛہہ۔ کانٛہہ تہِ یہِ سِکھ چھا، ہیوٚنٛد چھا، بٹہٕ چھا، مُسلمان چھا، لیکن یِمو یہِ وۄنۍ بد حرکت کٔر، بہٕ چھُس یِہوٚے چیٖز ونان، یِمو یہِ بد حرکت کٔر، یہِ انسانیتس زکھ واتنوو، یِم انسٲنی قۭمتی جان ضایع کٔرِکھ، یہِ گٔے حیوانگی، یہِ چھَنہٕ انسانیت کینٛہہ۔ چھا کِنہٕ نہٕ؟ یہِ چھِ حیوانیت، یہِ چھُ طریٖقہ کار حیوانن ہُنٛد، یہِ چھُ طریٖقہ کار یِم حیوانِ مفترس آسن، یُس مٲرِتھ ہیٚکہِ، یعنی ہنٛگہٕ تہٕ منٛگہٕ حملہٕ کرِ، لیکن عام انسان، مسلمانس چھُنہٕ یہِ شیوا۔ آ، سون اسلام چھُ مضبوٗط۔ سٲنِس اسلامس منٛز چھُنہٕ یہِ چیٖز اجازت، أسۍ کہِ مارہون کانٛہہ۔ سٲنِس اسلامس منٛز چھُنہٕ اجازت، أسۍ ہٮ۪کو نہٕ مٔچھ مٲرِتھ کینٛہہ۔ مےٚ ونیو تۄہہِ پٔتمہِ لٹہِ، خبر تۄہہِ آسہِ مسلہٕ یاد، مےٚ دپیو، آز چھُ مارکیٹس درٛامُت اکھ، کیٛاہ چھِ ونان، اکھ جال بیٹا اکھ چھُ درٛامُت، تتھ چھِ جٲلۍ لٲگِتھ، تتھ چھُ پاور آسان لٲگِتھ۔ سُہ چھُ دُکاندارو عام اوٚنمُت کٕنُن۔ غٲلباً ییٚتہِ ووٚنما کِنہٕ ہُتہِ ووٚنُم کہِ گامِس اندر، ذہن چھُم نہٕ پوٗرٕ کینٛہہ۔ اگر مٔچھ گرس منٛز چھِ آسان، تٔمِس چھِ ہاونٕے یوت سۄ توکُن، سۄ چھِ تٔمِس کرنٹ دِوان، ٹاس کڑان۔ تمیُک تہِ کریو مےٚ اعلان، مےٚ دوٚپ، نہ، گۄناہ چھُ۔ مارن وول چھُ ذاتِ پاکہِ حضرتِ۔ أکِس انسانس چھُنہٕ اجازت، نہ ہیٚکہِ انسانس مٲرِتھ، نہ ہیٚکہِ انسانس نارٕ زٲلِتھ۔ اگر یہِ اجازت چھُ، یہِ چھُ بس ذاتِ پاکہِ حضرتِ اللہ جل شانہ، سُے ہیٚکہِ مٲرِتھ تہِ، سُے ہیٚکہِ زٲلِتھ تہِ۔ انسانس چھُنہٕ اجازت۔ اسہِ چھُ اسلام یی ہیٚچھناوان۔ سون تاجدار یار بوجم جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ انسانیتُک درس دِوان، نہ کہِ غیر انسانیتُک۔ لہذا أسۍ ونو یِہوٚے چیٖز، یِمو تہِ یہِ درندانہٕ حملہٕ کوٚر، یِمو تہِ یہِ امہِ اندازُک یہِ واقعہ پیش اتٮ۪ن کوٚر، یہِ چھُنہٕ جان، یہِ چھُنہٕ انسانیت۔ انسانیت، یہِ چھُنہٕ مسلمانن ہُنٛد یا یہِ چھُنہٕ ییٚمۍ تہِ انسانن کوٚر۔ سُہ کمہِ تہِ مذہبُک آسہِ، بلا لحاظ ملت مذہب کمیُک تہِ آسہِ، لہذا یہِ چھُنہٕ جان کینٛہہ۔ أسۍ تہِ چھِ اتھ بھرپوٗر مذمت کران۔ یہِ گوٚژھ نہٕ گژھُن کینٛہہ، امہِ اندازٕکۍ واقعات گٔژھۍ نہٕ پیش یِنۍ کینٛہہ۔ اور بالخصوص یتھ ملکِ کشمیرس اندر یۄس زن پیروار چھِ، یہِ گٔژھ نہٕ بدنام گژھٕنۍ امہِ اندازٕ۔ أسۍ چھِ مسلمان، أسۍ چھِ داغدار حضرت محمد عربی صلی اللہ علیہ وسلم۔ اسہِ یۄس تعلیٖم دِژ، اسہِ یُس اسوہ حسنہ دیُتمُت چھُ رسول کریم صلی اللہ علیہ وسلم، أسۍ پکناوو پنٕنۍ زندگی، أسۍ روزو تٔتھۍ طرزِ عملس پٮ۪ٹھ۔ أسۍ چھِنہٕ مسلمان، یعنی مسلمانیتس منٛز۔ تۄہہِ چھا توجہ مےٚ کُن؟ نہ، یوکُن تھٲیِو خیال، پتھ کیٛاہ چھُ؟ اسہِ چھُ اسلام، وٕچھِو سون اسلام کیٛاہ، یاد تھٲیزیو۔ سون اسلام چھُ یہِ چیٖز۔ بہٕ وَنہٕ نہ اسلام کیٛاہ چھُ۔ مارنٕچ چھَنہٕ ذِکرے۔ یہِ کٲم چھَنہٕ اَسہِ، أسۍ ہٮ۪کو نہٕ یہِ کٲم کٔرِتھ، مسلمان۔ سون اسلام چھُ یہِ چیٖز، فرماوان رسول کریم صلی اللہ علیہ وسلم، اگر وتہِ منٛز ژٕ کُنٛڈ وٕچھکھ، کٔنۍ وٕچھکھ، لۄکُٹ مۄکُٹ، یہِ وٕچھکھ ژٕ وتہِ منٛز، بجہِ وتہِ یا لۄکچہِ وتہِ، یپٲرۍ راہ گیٖر پکان آسن۔ فرماوان رسول کریم صلی اللہ علیہ وسلم، فرماوان، ژےٚ چھُے اجازت، ژٕ سونچکھ ذہنس، دپکھ، بہٕ درٛاس یپٲرۍ، مےٚ پیٚیہِ نظر، پتہٕ ما آسہِ بیٚیہِ کانٛہہ مسلمان بوے یپٲرۍ پکہِ ییٚمہِ وتہِ، اگر تٔمِس ٹھُکُر لوٚگ ییٚمہِ کنہِ پھلہِ سۭتۍ، تس سٕنٛدِس وجوٗدس لگہِ ایٖزا۔ مگر مےٚ رٹہِ پگاہ پروردگار، دپہِ، ژےٚ وٕچھووُتھ، امہِ سۭتۍ واتہِ کٲنٛسہِ ایٖزا، تھوٚد کیٛازِ تُلُتھ نہٕ؟ کائناتُک نبی فرماوان، دپان، یام ژٕ اتھٕ پِلناوکھ اتھ کنہِ پھٔلِس بۄن کُن، پتہٕ تُلہِ ہن امہِ وتہِ پٮ۪ٹھ تھوٚد، یہِ کُنٛڈ چھا، ۂر چھا، کنہِ پھوٚل چھا، پتہٕ تُلہِ ہن ترٛایہِ ہن سایڈس ہوکُن۔ فرماوان مدنی تاجدار صلی اللہ علیہ وسلم، فرماوان، 10 ثواب چٲنِس نامۂ اعمالس۔ کٔژ ثواب؟ یہ ہمارا اسلام ہے۔ لہذا سون اسلام، مسلمان، سون مذہب چھُنہٕ یِمن چیٖزن اجازت دِوان۔ چلو، اللہ تعالیٰ کٔرِنکھ ہدایت، اللہ تعالیٰ کٔرِن تِمن تہِ اصلُک ہدایت، اسہِ تہِ کٔرِن اصلُک ہدایت یتھ جماعتس سان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔